ہیلو۔ ہے، تِم حظ چھِ فایلہٕ سارے اَتہِ۔ ترٛاو ژٕ صاحبَس نِش۔ ہے، بہٕ ووتُس سایٹہِ پٮ۪ٹھ۔ اَہَن حظ، دوٚپُکھ نا یَتھ گامَس کٔرِو آز اَپٲرۍ سٔروے۔ آ، چلو، چلو۔ ہے، دِ مےٚ راوُنٛڈا دِنہٕ یورٕ، پَگاہ یِمو اوٗرۍ۔ کر اَمے ساتہٕ فون تہٕ فون۔ ہے، بہٕ ہا گژھٕ نِباوُن پَتہٕ تھانہٕ منٛزَے ییٚتہِ۔ چلو، ٹھیٖک چھُ۔ بینڈ صٲب۔ ہیا، ژےٚ چھُیا ترٛٹھ ؤژھمٕژ بینڈ صٲب، بینڈ صٲب؟ ہیا، یہِ چھُ تھانس منٛز اَسہِ پنٕنۍ لنٛگویج اکھ بینڈ صٲب۔ وۄنۍ چھُ یہِ ییٚتٮ۪ن تہِ گامس منٛز ژےٚ وَنُن بینڈ صٲب۔ فیل حظ چھُ گوٚمُت۔ کیٛاہ حظ چھُ؟ ژےٚ حظ چھُے اکھ نوٚر حظ چھُے پینٹُک یہِ ہسا یہِ ژھیوٚنمُت، یہِ حظ چھُ گگرن ٹوٚکمُت۔ ہیا، پیٚیا ترٛٹھا تھانس سٲنِس تہِ۔ ہیا، اَتہِ چھا کم گگر؟ اَتہِ چھا بنان نہ کھیوٚن، نہ چیوٚن، نہ کینٛہہ، نہ شۄنٛگُن نہٕ۔ ہیا، پینٹس تھوٚو أتی پٮ۪ٹھ۔ وۄنۍ گوٚو خیر، چلے، اَتھ حظ چھِ گرمی تہِ، اَپٲرۍ حظ روزِ وینٹِلیشن۔ فی الحال روزِ وینٹِلیشن، پتہٕ کرو شامن چینج۔ مےٚ چھُ ہُہ نوٚر چھُے نا حظ ٹھیٖک؟ یہِ نوٚر چھُ ٹھیٖک، یہِ لگہِ شامن سردی منٛز۔ سر۔ پکو۔ چلو، چلو، چلو۔ یہِ چھُ ٹھان ٹھان کٔرِتھ آسان۔ سر، اِنر حظ چھِ نٮ۪بر درٛامٕژ پینٹہٕ منٛز۔ کنٹرول۔ ہیا بیوقوٗفا، اِنر حظ چھے درٛامٕژ، یا ژےٚ ییرٕ نیٖرِتھ۔ وۄنۍ کیٛاہ کرس، برٛش دِمہٕ سا کِنہٕ مینٛگہٕ دِمہٕ؟ ہے، اتھ ہا دِمو پتہٕ شامن مَژِ رژھا چھانس نِش۔ ہے، وۄنۍ کیٛاہ کرٕ؟ کیٛاہ چھُ کھے کھے گژھان، بہٕ پتہٕ ژلان ییرٕ نیٖرِتھ۔ چلو ٹھیٖک حظ، ٹھیٖک حظ۔ ہے، یہِ کوٚت یہِ چوٗکۍ در؟ ہے، چوٗکۍ درا، ہے، وَلہٕ اَصٕل مےٚ خۄشے۔ ہاے افسوس، خبر کتھ گرس کیٛاہ سا چھِ شامت آمٕژ۔ تھاندارے چھُ یپٲرۍ پکان، خبر زانہِ خۄدا کوٚت چھُس گژھُن۔ وَلہٕ پرٛژھوس۔ چوٗکۍ درا کوٚت چھُ درٛامُت بانگہِ دۄہن؟ ہے؟ سر، یِہوٚے رَٹو نہ حظ؟ ہیا، یِہوٚے رَٹہِ ہن۔ ہے، چوٗکۍ درا۔ السلام علیکم۔ وعلیکم السلام۔ صٲب، ٹھیٖک؟ ہتا چوٗکۍ درا، ژٕ کوٚت چھُکھ درٛامُت؟ ہے جناب، توٗرۍ حظ درٛایس تھانسٕے پٮ۪ٹھ، یِم سامنہٕ زٕ ژور آسم، مےٚ دوٚپ یِم ترٛاوَے تٔتی۔ چھِنہ یِمن ڈنڈٕ وٹٮ۪ن وُنہِ پرٛٮ۪تھ ییٚمہِ کرٛینُک نہ۔ ہیا، ژےٚ چھُیا تَتہِ تھانس پٮ۪ٹھ دۄہے رَتھ ژوٚٹمُت؟ ہہ؟ آز آیے چٲنِس گامس منٛز، ییٚتہِ کٔرِتھ ہا دعوتھا۔ ہے، دوٚپمَے حظ جناب، جناب، ژٕ کِتھ کٔنۍ آز صُبحٲے پگہٲے یۄپٲرۍ بانگہِ وقتن؟ خٲرٕے چھا حظ؟ ہیا، وُنہِ چھا صُبحٲے پگہٲے؟ لُکہٕ ہٕنٛدیو شُرٮ۪و آسہِ زیٖنہِ 600۔ ہیا، أسۍ آیے، آز چھُنہٕ یِمن سمنن ومنن بلاے۔ أسۍ آیے، آز چھُنہٕ یہِ نشہ مُکت چلان۔ ہے، اہن حظ، ہر جایہِ حظ چھُ چلان۔ دَپُن نشہ مُکتٕے۔ ہیا، یہِ وَن تَم اکھ چیٖز۔ وَن سا۔ ہے، روزُکھ نہٕ پانہٕ پتھ پانہٕ، أسۍ ہا کرو کتھ۔ یہِ وَن تَم، ییٚتہِ ما چھُ کٲنٛسہِ خشخاشس وشخاشس سۭتۍ کران؟ ہاے، سُہ کتہِ حظ گوٚو خشخاش؟ تھاندار صٲب، ییٚتہِ پٮ۪ٹھ یہِ گورمنٹن قدم تُل نہ، تتہِ چھُنہٕ کوٚٹ یِوان کُنہِ جایہِ لبنہٕ، با خۄدا موج مٔرۍتن۔ ہتا ژھٕننے ژےٚ ترٛٹھ۔ لاگ وۄنۍ ڈرامہ۔ أڑۍ کرٮ۪م بنٛد تہِ، مگر أڑۍ نہ کرن نہٕ بنٛد۔ ہتا باقٕے کوٚت گژھن؟ ہیا، ییٚمیُک کر خیال۔ نہ حظ، سُہ حظ چھُ صحیح، مےٚ حظ توٚر سُہ سمجھ۔ مگر آز چھی نہٕ کُنہِ کینٛہہ۔ موقعے چھُنہٕ کُنہِ اَندٕ۔ وۄنۍ کر تا کامہِ رژھا، بلاے لگے، فون کوٚرُتھ تیٚلہِ۔ وَلہٕ سا، کینٛہہ سا چھُنہٕ پرواے۔ مگر دوٚپمَے، میون تہِ تھٲیزِ خیال۔ ہیا، نیر، بہٕ آسہٕ پانے خیال، نیر۔ بٔڑ عیٖد چھِ۔ مےٚ کٔرۍ زِ فون فوٹو فوٹ، بہٕ آسہٕ ڈرامس منٛز۔ اَدٕ حظ، اَدٕ حظ، اَدٕ سا، اَدٕ سا۔ وۄنۍ کُس دِمن بہٕ ییٚمِس تھانہٕ دارس؟ چھِنہ صلاح لسہٕ میٖرٕے دِمنے بہٕ أمِس بُتھِ بلاے دٲرِتھ یتھ بٔڑِس دۄہس پٮ۪ٹھ۔ اَدٕ أمِس تہِ چھُ نہ بوزُن۔ دوٚپُس اوترٕ، ہے ژھٕن یہِ خشخاش سورُے وُٹٲیِتھ، توتہِ تھوٚومُت چھُن اکھ کُل۔ أمۍ سُنٛدُے نمبر کڑے بہٕ أمِس تھانہٕ دارس، دپے بہٕ أمۍ سُنٛد۔ ہے، یہِ کُس چھُ فون کران؟ ہیلو۔ ہے، گاڑِ والٮ۪ن ہاو جام کرناو ییٚتٮ۪ن۔ یِم لَمناو، یِم حظ چھِ کھوژان بِچارٕ، یِم چھِ دَپان، آز کِتھ پٲٹھۍ گوٚو صاحب اچانک واتہِ۔ ہیلو۔ ہیلو۔ ہے، یہِ کیٛاہ نمبرا چھُ؟ ہے، کُس چھُکھ ژٕ؟ ہیلو۔ ہے، ہارن کر بنٛد، ہے، کانا کٔڑِتھ۔ اَمے ساتہٕ چھُکھ ہارن کران، فون آو۔ ہے، ہارن کرنا بنٛد، یِمے ما چھِ یِتھی کران ہارن، کانا درٛاے۔ سر۔ آ، ہیلو۔ ہیلو۔ کُس چھُکھ؟ ہاے، چوٗکۍ دار ہسا، چوٗکۍ دار۔ ہاے، ہاے، چوٗکۍ دارن ہا کوٚر فون، ہیا۔ تھاندار صٲب چھُکھ نہ حظ؟ آ۔ ہے، یہِ حظ پیوم، یہِ زمدن حظ پیوم ییٚتَس یاد۔ ہے، وَنہٕ۔ دوٚپمَے حظ، ہاں۔ ژٕ وَنٮ۪تھ نا یہِ کیٛاہ تام یہِ نفر خش خش کہِ۔ ہے، اہن، اَسٲمۍ، اَسٲمۍ، اَسٲمۍ چھُ ژھانٛڈان۔ اہن حظ، اَسٲمۍ۔ ہاں۔ نفر حظ بَنیٛاو۔ ہے، وَنہٕ کُسُو؟ یہِ حظ چھِ لَسہٕ میٖر۔ ہیا، یہِ کُسُے یہِ لَسہٕ پیٖرا، ہیا؟ ییٚتہِ کُسُے یہِ لَسہٕ پیٖرا بَسان؟ ہیا، وارٕ وارٕ، ہیا۔ ہیا، ہیا، چوٗکدرا، ہیا۔ وَن سا۔ یہِ وَن تہٕ یہِ لَسہٕ میٖر کُسُے گوٚو؟ ہے، لَسہٕ میٖر حظ، یہِ نٔبِر میٖرُن۔ ولدیت کیٛاہ چھَس؟ نٔبِر میٖر، نٔبِر میٖر، لَسہٕ میٖر، ولدیت نٔبِر میٖر۔ اچھا، چلو، ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک۔ أمِس چھُ کُل کھنٛڈ آنٛگنَس منٛز۔ اچھا۔ اَہَن حظ، تہٕ اَدٕ کیٛاہ؟ یہِ وَن تَم، یہِ مکانُک کھُلیا وُلیا کیُتھ چھُس؟ أمِس حظ چھِ جناب تھاندار صٲب، أمِس چھِ وۄزُل دیوار تہٕ چاکلیٹ کلر چھِ أمِس گیٹ۔ اچھا، اچھا، اچھا۔ سفید رنگ چھِ دارٮ۪ن کٔرِتھ۔ ہیا، گۄڈٕ دِ اورٕ ہن یاد تھاونہٕ، یوٗت تھایا یاد، بہٕ چھُسا لۄکُٹ؟ ہاے، ہاے، ہاے۔ لۄکُٹ چھُسا؟ نہ حظ، نہ۔ آنچار برک۔ ہیا، دپ دیوار چھُس وۄزُل۔ اہن حظ۔ ہیا، وۄنۍ پیٚیو۔ ہے، لوٚتا، ہے، چُکدرا۔ ہے۔ یہِ وَن تَم، دیوار چھُس وۄزُل۔ اہن حظ، اہن حظ۔ گیٹ چھُس chocolate colour. Chocolate colour, آ۔ اچھا، ہے، یاد حظ چھُ یاد۔ بیٚیہِ بوز حظ، بیٚیہِ چھُس دارٮ۪ن کٔرِتھ سفید رنگ نیٚبٕرۍ کِنۍ۔ اچھا، دارٮ۪ن چھُ سفید رنگ کٔرِتھ نیٚبٕرۍ کِنۍ۔ ہے، دَپ سا پھسیو۔ أمِس نہ حظ چھِنہٕ زان پہچانا تہِ کُنہِ اَندٕ۔ ہے، زِندٕ یُتھ نہ کینٛہہ اپروچا وپروچا آسہِ ہا، پَتہٕ پھساوَکھ اَسہِ تہِ کُنہِ کیسَس منٛز۔ ہے، کیُتھ حظ گوٚو اپروچ پٔز، مگر اللہ تعالیٰ ہن چھُنس پھِرِ پھِرِ ژھُنمُت۔ بوٗزتھ حظ؟ اَکٕے ترٛاو ژٕ مےٚ پٮ۪ٹھ، یہِ گوٚو دوٗسرٲیِتھ اَنُن، دوٗسرٲیِتھ۔ مگر بلاے لگے۔ ہے، ڈٲری کَتہِ تھٲومٕژ؟ ژےٚ آیا؟ سُہ حظ چھِ گاڑِ منٛز۔ ہے، تھاندار صٲب۔ آ۔ ژےٚ آیا سمجھ، یَتھ چھِ عیٖد تہِ یِنہٕ واجِنۍ۔ ایا، نیرٕ کھیوٚو کَتھ، ژےٚ واتی پَنُن حِصہٕ گَرَے، نیرٕ پَتہٕ اَنہِ ژٕ کینٛہہ توٗرۍ۔ اَدٕ سا، اللہ تعالیٰ تھٲینَے۔ بہٕ تھاوَے تٔتھۍ منٛز، چھا ٹھیٖک؟ آ، بِلکُل، بِلکُل۔ اچھا، واپسٕے تیٚلہِ ییٚتٮ۪ن پھیرُن؟ ہے، اَہَن حظ، پٔتۍ کِنٮ۪تھ مکان زٕ ژور ترٛٲیِتھ چھِ تٔمۍ سُنٛدُے۔ چلو ٹھیٖک۔ ہے، نیر، کر ژٕ پَنٕنۍ کٲم، ژٕ بُلاوَتھ بہٕ پَتہٕ نا، پَتہٕ وٕچھو نا کیس کَرو نا بہٕ رفع دفع، تَمہِ ساتہٕ بُلاوَتھ ژٕ بہٕ۔ اچھا، اَدٕ سا، بیٚہہ سا، بیٚہہ۔ چلو ٹھیٖک چھُ، نیر، ہے، پَکھ۔ اَدٕ سا۔ پَکھ حظ۔ وۄنۍ کَتہِ حظ لَبو أسۍ یہِ وۄزُل دیوار تہٕ چاکلیٹ کلر گیٹ؟ ہیا عرفس تام لٔگۍ تن۔ ژےٚ کۄس مجبوٗری چھے ہُتہِ ڈیوٹی دِنۍ، پھاسہِ دیُن پان پٔتہِ؟ آز آکھ دۄیہِ ریٚتۍ ژٕ ڈیوٹی۔ تتھ تہِ دوٚپُتھ بہٕ ہے نیرے بوبے فیٖلڈس۔ سر۔ کتھٕ چھُکھ کران پتہٕ؟ ہے وۄزُل دیوار تہٕ چاکلیٹ گیٹ ہا گوٚو یِہوٚے۔ سر، یہِ چھُنا یپٲرۍ روڈ؟ اہن حظ۔ پھسیووے نفر تہِ۔ 209۔ ہے؟ اہن حظ۔ ہیا ژٕ کٔرۍ زِ کٲم۔ وَن حظ۔ گۄڈٕ ہیا ترٛٲوۍ زِ ٹاس ژۄمبرٕ پٔتۍ کِنٮ۪تھ أمِس۔ اَتے یِیَس یِمَے مَغٕز ہی یہِ خش خش وَوُن کَتھ چھُ وَنان۔ یہِ گوٚو بیٚیہِ پھساونُک طریٖقہٕ۔ یہِ کٔٹھۍ پھساوون أسۍ؟ ہیا پھساوان، ہے دٔپِس اَسہِ تُل کالہٕ ڈرٛان، چون آنٛگُن پھسیو تَتہِ ڈرٛانَس منٛز۔ اہن حظ۔ ڈرٛانَس منٛز آو چونُے یوت آنٛگُن لَبنہٕ، تَتہِ چھُ خش خش۔ اہن حظ۔ ژےٚ کِتھ کٲٹھۍ تھوٚومُت خش خش آنٛگنَس منٛز یِتھِس وقتَس منٛز؟ نہ حظ سر، ییٚتہِ چھُ أکی۔ پَکھ حظ۔ سر، اورٕ کوٚت حظ چھُ گژھان؟ یَپٲری حظ۔ ہیا، کوٚت سُم چھُ پہنٛجو ژٕ؟ ژٕ چھُکھ وَنان یَپٲرۍ حظ، یَپٲرۍ حظ۔ ہیا، یہِ گژھِ ہا، مور گژھِ ہا مےٚ ژھٮ۪نُن کِنہٕ نہٕ؟ یہِ چھُکھ نہ وٕچھان؟ نہ حظ، سۄ چھِ حقیٖقت، سۄ آیہِ ہُپٲرۍ تَوَے۔ آ، مےٚ ٹرٛینہِ ہِنٛدۍ کھۄتہٕ بوٚڑ اِنجَن چھُ لٲگِتھ۔ حقیٖقت حظ چھِ۔ بہٕ حظ کَرے یِمَن شُرٮ۪ن بٲژَن تفتیٖش حظ۔ نہ، وۄنۍ کیٛاہ یہِ نزدیٖک تو گۄڈٕ لگاو نہ یِمَن دفعہ 335۔ یِمَن کیٛاہ یہِ ٹیٖم تھوٚمُت یور؟ آیا یور تام ژاو یور پَہَن افسرا۔ ییٚتہِ چھُ روڈٕے لۄکُٹ۔ نہ حظ، روڈے چھُ واریاہ لۄکُٹ۔ بہٕ حظ کَرے یِمَن شُرٮ۪ن بٲژَن تفتیٖش۔ ہیا۔ خش خش ٲسۍ تَن یا مت ٲسۍ تَن۔ ہیا، ژےٚ کیٛاہ گوٚوُے؟ شُرٮ۪ن بٲژَن کَرِ ہٮ۪کھ تفتیٖش تہٕ گۄڈَے خش خش ٲسۍ تَن کیٛاہ مت ٲسۍ تَن۔ اہن حظ، اَدٕ کیٛاہ کَرٕ؟ ہتا ژٕ مہ تیز زیادٕ۔ ہیا، گۄڈٕ حظ چھُ وٕچھُن، گۄڈٕ حظ چھُ کَتھ لاگٕنۍ، گۄڈٕ حظ چھُ وٕچھُن یِم کۭتیٛاہ بٲژ چھِ۔ یہِ نہ یِم بٲژ 14 مَر آسہِ نَے ڈنٛگَس تہٕ اَسہِ پایَن اَتی تہٕ اَسہِ ژھٕنن شُتہٕ کٔرِتھ۔ سر، سُہ نہ حظ چھِ کَتھٕے۔ ہیا، اہن، کۭتیٛاہَن پُلسہٕ والٮ۪ن ہا پیٚیہِ چوب تہٕ یِمَن ہا پیٚیہِ پَتہٕ یَزار مٔنٛزۍ۔ ہتا ژےٚ حظ چھُے بہٕ سۭتۍ۔ پننہِ جایہِ وَنَے کَتھ۔ وَن حظ۔ ہتا پٔتمہِ لَٹہِ لوٚگ زَنان مَڑیو پونٛسہٕ والٮ۪ن۔ کَتہِ حظ؟ نو کھٮ۪کھ ہا، مےٚ پیٚیہِ نہ ٹاس ژۄمبرٕ، مےٚ کھیٚیہِ پَتہٕ، مےٚ پھِرِ لال۔ ژھۄپہٕ کر حظ ییٚتہِ۔ ییٚتہِ کر حظ ژھۄپہٕ، یِتھ کَتھ منٛز کر۔ وۄنۍ ہا گژھِ آسُن اَتہِ کانٛہہ صرف، پَتہٕ وَنَے بہٕ ژےٚ خبر۔ اہن حظ سر، یہِ چھِ حقیٖقت۔ ایا پَکُر رۄٹہٕ نکھا، ہے، پَکُر۔ سر، پَکان حظ چھُس۔ اما ییٚتہِ چھا کانٛہہ؟ کَپٲرۍ چھُ یِوان دروازٕ؟ اَسہِ ہے آو گیوٗر نژان نژان، اَہَن، یہِ کیٛاہ حظ چھُ یَپٲرۍ؟ یَپٲرۍ حظ دروازٕ۔ پٲٹھۍ پھِر کِلوٗمیٖٹر ژۄمرٕ جہاز نہٕ یِوان اَتہِ۔ سر، یَپٲرۍ حظ چھِ۔ ایا، ہے، کر أمِس آلو۔ غلام رسول میٖر ہے۔ غلام رسول میٖر ہے۔ ہتا ژٕ کٔمۍ چھُکھ؟ ژٕ کٔمِس چھُکھ پُلیٖسَس منٛز ووٚنمُت؟ ہیا تیٚلہِ یہِ وضوٗ کٔرِتھ گۄڈٕ۔ بسم اللہ الرحمن الرحیم۔ مےٚ چھُ جناب عرض رژھا، یہِ غلام رسول میٖر ولدیت چھَس یہِ، یہِ نیٖرِن سا نٮ۪بر۔ ہتا سُہ آسہِ تیٖتِس کالس پڈگام پوٗر ووتمُت، آسہِ تیٖتِس کالس۔ ہے، اگر تٔمۍ سُنٛد اوس نیرِ نٮ۪بر۔ ہے، رَسا نٮ۪بر نیر، رَسا۔ فراڈا چھُے کوٚرمُت۔ وَلا فراڈا چھُے کوٚرمُت، رَسا نٮ۪بر نیر۔ ژٕ چھُکھ وَنان غلام رسول میٖر حٲضِر ہو۔ ہتا ژٕ چھُکھ عدالتس منٛز آمُت ڈیوٹی کرنہِ۔ ہے، رَسا نٮ۪بر نیر، ہے۔ درٛاوا؟ اَتَے موجے۔ اَتَے موجے۔ ہے جناب، مےٚ کیٛاہ قصوٗر چھُ؟ سلام کونا کران صاحبس؟ صاحبس؟ نیر واپس۔ کر گۄڈٕ سلام۔ اَژٕ گۄڈٕ واپس۔ اَژٕ گۄڈٕ واپس۔ کر سلام صاحبس۔ واپس یِو۔ واپس یِو۔ یِو واپس۔ اہلن۔ وَلہٕ رَسا درٛاکھا۔ السلام علیکم سر۔ وعلیکم السلام۔ آیا، آیا رسلا۔ اگرے دُنیاہس کوٚر اعلان، دُنیاہس چلو کمپین، دُنیاہس پٮ۪ٹھ جلسہٕ جلوٗس، اسہِ دوٚپ یہِ نشہٕ ما سا کٔرِو، یہِ خشخاش ما سا وۄپدٲیِو کِہیٖنۍ۔ اگرے ییٚتہِ گامس منٛز تہِ اعلان کرنو، چپس چپس کرنو اعلان، ژےٚ کیٛاہ چھُس تھوٚمُت یتھ پُرنہِ خشخاش وُنہِ زِندَے؟ کتہِ حظ چھُم خشخاش؟ یہِ حظ چھُ کٔمۍ تام تۄہہِ ٲکھِتھ ووٚنمُت۔ ہے، بیٚہہ پتھر، بیٚہہ پتھر، پتھر بیٚہہ، بیٚہہ پتھر، بیٚہہ پتھر، بیٚہہ پتھر، پتھر بیٚہہ۔ بیٚہہ پتھر۔ کتھ ما کر زیادٕ کِہیٖنۍ، یا گژھی پیش ہیوٚر، یا چھِ 1429 پٮ۪ٹھ لمان، یا چھِ 1429 پٮ۪ٹھ لمان، پتہٕ ما ؤنۍ زِ نہٕ مےٚ، صاحب مےٚ مۄکلاو، پتہٕ حظ چھِ گُرۍ کُپن تہٕ زٔمیٖن تام کٕنُن۔ جناب، مےٚ نَے چھُیی نہٕ کینٛہہ، مےٚ کَتہِ چھُ، تۄہہِ کَتہِ رَٹوس بہٕ ہنٛگہٕ تہٕ ہیا، اَسہِ کِتھ پٲٹھۍ آو تیٚلہِ کالہٕ وٕچھنہٕ؟ ہیا، اَسہِ آو وٕچھنہٕ۔ اَسہِ وٕچھ کالہٕ، ڈرٛان حظ ترٛوو اَسہِ کالہٕ، اَسہِ ترٛوو کالہٕ ڈرٛان، ڈرٛان حظ ترٛوو اَسہِ کالہٕ۔ بکواس چھُ ڈرٛان نا ہے، ڈرٛان ہا ترٛوو رُسلیا کالہٕ، کَتھ بوز وارٕ۔ ڈرٛان ہا ترٛوو کالہٕ، تَتہِ ہا آو چٲنۍ سٕے یوت آنٛگنَس۔ پَکو أسۍ کَرو نا تَلٲشی۔ اگر نہٕ آسی، اَسہِ کیٛاہ آسہِ ہے؟ ہٮ۪نٛگٲیا؟ تَلٲشی گژھِ نا؟ تَلٲشی گژھِ نا؟ ییٚلہِ تَلٲشی سٔرٕچ آپریشنَس منٛز ژٕ صاف نیرَکھ، اَسہِ کیٛاہ ہٮ۪نٛگ یی نا؟ بوٚڑ بوٚڑ یِم دَپان، اَسہِ دِیِو یارا معٲفی، غلطی سان ہسا چٲنِس آنٛگنَس منٛز۔ وۄنۍ اگرے پھسیووُے اکھ ڈوٗن، أکِس ڈوٗنِس چھے پتہ سزا کوٗتاہ چھُ؟ أکِس ڈوٗنِس، أکِس ڈوٗنِس کوٚرُکھ سزا اکھ رٮ۪تھ۔ ہرگاہ ژےٚ ترٛےٚ ڈوٗنۍ آسہِ نا، گٔیی ترٛےٚ رٮ۪تھ سیوٚدُے۔ وۄنۍ کیٛاہ کھیوٚو مےٚ؟ وۄنۍ کیٛاہ حظ کھیوٚو مےٚ؟ تیٚلہِ تہِ اوس نا صاحب جی، تیٚلہِ تہِ اوس نا أمِس چوکیدارس رِپورٹ ترٛاوُن گۄڈٕ۔ ہیا، چوکیدارن چھُ بِچارن گرٕ پتہٕ گرٕ ووٚنمُت، پٹوٲرۍ چھُ گرٕ پتہٕ گرٕ ووٚنمُت، سرپنچن چھُ گرٕ پتہٕ گرٕ ووٚنمُت۔ ہیا، ییٚتہِ کُنہِ چیرمینا ویرمینا چھُ کانٛہہ زیُٹھا چھُ گامس منٛز، تِمو ووٚن بِچارو اکہِ اکہِ کرٕ پٲٹھۍ۔ یہِ مت کٔرۍتو، امہِ سۭتۍ چھِ شُرۍ وُرۍ گژھان خراب۔ ہیا، اگرے ساروٕے نہنو، ساروٕے وُڑوو یہِ گان۔ دپان چھِ نشہٕ ما سا کٔرِو، نشہٕ ما سا کٔرِو، امہِ سۭتۍ ہسا گٔے شُرۍ بٲژ ہسا گٔے خراب، یہِ ہسا گٔے کٔشیٖر خراب، کٔشیٖرٕے یوت نہٕ، سورُے دُنیا گوٚو خراب۔ ہیا، یہِ حظ چھُ قانوٗنن جُرُم، قانوٗنن ترٛاو ژٕ اِنسٲنیتن، کیٛاہ حظ چھُ یہِ بڑٕ خراب چیٖز۔ سر، ختم حظ کر یہِ وۄنۍ۔ ہے، بکواس ما کر، بہٕ کر بکواس، مگر بکواس ما کر۔ گۄڈٕ تھوٚوُتھ خراب، گۄڈٕ موٗجوٗد اوٚڑ چھُس وُڑومُت۔ ہے، مےٚ نہ حظ چھُنہٕ کِہیٖنۍ۔ ہیا، پکناونہٕ۔ أمۍ چھا پَکھ، ہاو، ژےٚ کَپٲرۍ چھُے زٔمیٖن؟ یہِ چھا چونُے؟ میون حظ، ییٚکیٛاہ یہِ وٲر چھِ میٲنۍ۔ پَکھ، پَکھ، أسۍ کَرو سٲری۔ ہے، پَکھ حظ، ژےٚ چھُکھ اَکھ کَتھ تھٲیزِ سانٛگ مَلا، سانٛگ مَلا۔ کیٛاہ ژٕ کَر ژھۄپہٕ؟ ہے، تَلہٕ حظ، یہِ کَرناوُن ژھۄپہٕ۔ اَکھ کَتھ یہِ کَتہِ پٮ۪ٹھ مےٚ لایق؟ ہے، بکواس ما کَرُس کیٛاہ؟ کَتھ کَر وارٕ وارٕ صاحبَس سۭتۍ۔ کَتھ کَر لَتہِ؟ وۄنۍ بوز ژٕ میٲنۍ فاینل اکھ کتھ۔ ہرگاہ ژےٚ اکھ ڈوٗنۍ پھوٚل پھسیو، ژٕ مۄکلکھ نہٕ وُمرِ شُرۍ بٲژ ہٮ۪تھ۔ تاوَن پیٚیی۔ تاوَن پیٚیی۔ کَپٲرۍ چھُے ژےٚ پلاٹ یہِ؟ ہاے، کَپٲرۍ چھُے ژےٚ؟ پَکھ یَپٲرۍ۔ ہے، پَکھ یَپٲرۍ، ہے، شور مار چھُ، بہٕ ژَے ہے، پَکھ یَپٲرۍ۔ ہے، ٹھۄر پہلا کیٛاہ، قۄربان، ہے، پَکھ نہ وَرٲے، ژےٚ کیٛاہ ہے؟ پَکھ، ژےٚ چھُے لاگُن۔ ژےٚ گٔے زٕ گٲنٛٹہٕ ژٕ ژھانٛڈ۔ کوٹھ پَتہٕ وَنان اَنان اوسُے یہِ۔ پَتہٕ آو ژٕ کَٹ کَٹ کَرِ۔